السلام علیکم ورحمۃ اللہ۔ اُمید چھم بچو زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ بچو، اوترٕ پَریو اَسہِ اِشارٕ ناوُت، یعنی پرٛوناوُن۔ اَمہِ پَتہٕ اَتھ منٛز پَریو اَسہِ گۄڈٕنیُک شخصی اِشارٕ ناوُت، ہاوُن اِشارٕ ناوُت، بیٚیہِ سبقہٕ اِشارٕ ناوُت تہٕ رَلاوُن اِشارٕ ناوُت۔ آز پَرو أسۍ اَمیُک پوٗنٛژِم، سُہ گوٚو پرٛژھُن اِشارٕ ناوُت۔ پرٛژھُن اِشارٕ ناوُت کیٛاہ گوٚو؟ ییٚمہِ اِشارٕ ناوتہٕ سۭتۍ کٲنٛسہِ شخصَس یا کینٛژَن شخصَن سوال پرٛژھنہٕ یِن، سُہ گوٚو پرٛژھُن اِشارٕ ناوُت۔ مِثالے، کُس، کٔمۍ سُنٛد، کٔمۍ سٕنٛز، کٔمۍ سُنٛد، کٔمِس بیترِ۔ ٹھیٖک چھا؟ یعنی ییٚمہِ اِشارٕ ناوتہٕ سۭتۍ کٲنٛسہِ شخصَس یا کینٛژَن شخصَن سوال پرٛژھنہٕ یِن، تِم گٔے پرٛژھُن اِشارٕ ناوُت۔ کُس، کٔمِس، کٔمۍ سُنٛد، کٔمۍ سٕنٛز، کٔمِس بیترِ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ گوٚو بٲگرُن اِشارٕ ناوُت۔ ییٚمہِ اِشارٕ ناوُت پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛدۍ یا چیٖزَن خٲطرٕ بیوٚن بیوٚن استعمال چھِ کرنہٕ یِوان۔ ٹھیٖک؟ تِمَن چھِ بٲگرُن اِشارٕ ناوُت وَنان۔ مثلاً، پرٛٮ۪تھ کانٛہہ، کانٛہہ، سٲری، پرٛٮ۪تھ اکھ بیترِ۔ ٹھیٖک چھا؟ بیٚیہِ سَمجھاو بہٕ تۄہہِ بٲگرُن اِشارٕ ناوُت۔ ییٚمہِ اِشارٕ ناوتہِ پرٛٮ۪تھ کٲنٛسہِ نفرٕ سُنٛد یا چیٖز خٲطرٕ بیوٚن بیوٚن استعمال کرنہٕ چھِ یِوان۔ یعنی یِم اِشارٕ ناوُت چھِ پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛدۍ یا چیٖزَن خٲطرٕ بیوٚن بیوٚن یِوان استعمال کرنہٕ۔ یِمَن چھِ وَنان بٲگرُن اِشارٕ ناوُت۔ مثلاً، پرٛٮ۪تھ کانٛہہ، کانٛہہ، سٲری، پرٛٮ۪تھ اکھاہ بیترِ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ گوٚو سٔتِم، مِلکیتی۔ مِلکیتی اِشارٕ ناوُت۔ مِلکیتی اِشارٕ ناوُت کیٛاہ گوٚو؟ یُس اِشارٕ ناوُت مٲلِکانہٕ حقوٗق ہاونہٕ خٲطرٕ ورتاونہٕ یی۔ یعنی مِلکیتی اِشارٕ ناوُت، یُس اِشارٕ ناوُت مٲلِکانہٕ حقوٗق ہاونہٕ خٲطرٕ ورتاونہٕ یی۔ ٹھیٖک چھا؟ مٲلِکانہٕ حقوٗق یُس ہاوِ، سُہ گوٚو مِلکیتی اِشارٕ ناوُت۔ مِثالے، چون، سون، تِہُنٛد، میون بیترِ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ کیٛاہ سا گوٚو اَمیُک دوٚیِم باوُتھ۔ ٹھیٖک، وۄنۍ پَرو أسۍ باوُتھ کیٛاہ گوٚو۔ باوُتھ گوٚو سُہ لفظ یُس ناوتہٕ کٮ۪ن معنیَن منٛز تِتھ پٲٹھۍ ہیوٚر بوٚر کَرِ زِ تِمَن ہُنٛد صِفت یا خٲصیت نیرِ نٔنۍ۔ مثلاً، بوٚڑ، وۄزُل، چالاک، یعنی یُس خٲصیت کَرِ نٔنۍ، ناوَن ہٕنٛز خٲصیت یُس شو کَرِ، یُس ناوَن ہٕنٛز خٲصیت ہاوِ، ناوَن ہُنٛد صِفت ہاوِ، ناوَن منٛز کیٛاہ صِفت، یُس یہِ صِفت کَرِ نوٚن، اَتھ چھِ وَنان باوُتھ۔ کیٛاہ چھِ وَنان؟ باوُتھ۔ یعنی بوٚڑ اِنسان، یُس یہِ بوٚڑ چھُ، لۄکُٹ اِنسان، وۄزُل، وۄزُل پھٮ۪رَن، وۄزٕج قمیٖض، ٹھیٖک چھا؟ وۄزٕج، کیٛاہ وَنان یَتھ، ووٗرۍ یا بیٚیہِ تہِ کینٛہہ چیٖز، مطلب، چالاک اِنسان، ٹھیٖک چھا؟ وغیرہ وغیرہ، ٹھیٖک چھا؟ اَکھ بوٚڑ مکان، سُہ وۄزُل ژوٗنٛٹھ بیترِ، یعنی اَکھ بوٚڑ مکان، بوٚڑ، ٹھیٖک چھا؟ سُہ وۄزُل ژوٗنٛٹھ، وۄزُل، وۄزُل گوٚو یَتھ منٛز، یعنی یَتھ منٛز چھُ بوٚڑ تہٕ یَتھ منٛز گوٚو وۄزُل، یِم گٔے باوٕتھۍ۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ گوٚو ترٛیٚیِم کرٛاوُتھ۔ کرٛاوُتھ کَتھ وَنو أسۍ؟ کرٛاوُتھ گوٚو سُہ لفظ یُس کانٛہہ کٲم، کانٛہہ حرکت یا کانٛہہ عمل ظٲہِر کَرِ، مثلاً، کھیوٚن، دیُن، گِنٛدُن، پَکُن بیترِ۔ کرٛاوُتھ گوٚو سُہ لفظ یُس کانٛہہ کٲم، کانٛہہ حرکت، کانٛہہ عمل ظٲہِر کَرِ، مثلاً، کھیوٚن، دیُن، گِنٛدُن، پَکُن بیترِ۔ ٹھیٖک چھا؟ کیٛاہ گوٚو؟ مطلب، یُس کانٛہہ حرکت ہُنٛد اظہار کَرِ، یُس کانٛہہ حرکت ظٲہِر کَرِ، ٹھیٖک چھا؟ کھیوٚن، یعنی کھیوٚن، دیُن، گِنٛدُن، پَکُن بیترِ وغیرہ، ٹھیٖک چھا؟ تہٕ اَمہِ پَتہٕ وٕچھو أسۍ ژوٗرِم، ڈوٚکھ کرٛاوُتھ۔ ڈوٚکھ کرٛاوُتھ کیٛاہ گوٚو؟ ڈوٚکھ کرٛاوُتھ گوٚو سُہ کرٛاوُتھ یُس کُنہِ جُملَس منٛز کرٛاوتَس مدد کرنہٕ خٲطرٕ ورتاونہٕ چھُ یِوان۔ مثلاً، چھُ، چھُ، اوس، أسۍ۔ ٹھیٖک چھا؟ ڈوٚکھ کرٛاوُتھ گوٚو سُہ کرٛاوُتھ یُس کُنہِ جُملَس منٛز کرٛاوتَس مدد کرنہٕ خٲطرٕ چھُ ورتاونہٕ یِوان۔ یہِ چھُ یِوان کرٛاوتَس مدد کرنہٕ استعمال۔ ہُہ چھُ کٲم کران، أسۍ چھِ کٲم کران، ہُہ اوس گِنٛدان، سُہ اوس گِنٛدان۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ وٕچھو أسۍ کرٛاوُل۔ کرٛاوُل کیٛاہ گٔے؟ تِم لفظ یِم کُنہِ جُملَس منٛز کٲم کرن وٲلِس بیان کرن۔ یعنی یِم کٲنٛسہِ کٲم کرن، کانٛہہ آسہِ کٲم کران، أمِس کرن یِم بیان۔ حمید، مےٚ، سُہ بیترِ، یِم جُملہٕ۔ بہٕ چھُس بَتہٕ کھٮ۪وان۔ بہٕ چھُس بَتہٕ کھٮ۪وان۔ یعنی کٲم کرن وٲلِس چھِ یہِ، یعنی یہِ چھِ ہاوان کہِ بہٕ چھُس، یعنی بہٕ چھُ یَتھ منٛز، یہِ چھُ کرٛاوُل۔ کیٛاہ چھُ؟ بہٕ، یعنی بہٕ چھُس کٲم کران۔ یُس کٲم کران آسہِ، أمِس وَنو أسۍ کرٛاوُل، یُس کٲم آسہِ کران۔ اَمہِ پَتہٕ گوٚو کرٛومُت۔ کرٛومُت گٔے تِم ناوٕتۍ یِمَن پٮ۪ٹھ کانٛہہ کٲم آسہِ سَپدان یا سَپدیمٕژ آسہِ، مثلاً بَتہٕ، ژوٗنٛٹھ بیترِ۔ یعنی اَتھ وَنو أسۍ یِہوٚے اَکہِ قٕسمُک، یعنی اگر أسۍ وٕچھو، اگر اَتھ وٕچھو یہِ کیٛاہ چھِ وَنان، اَمیُک مِثال کیٛاہ وَنہٕ بہٕ تۄہہِ ییٚتہِ؟ یعنی بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان، بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان، یعنی یُس ژوٗنٛٹھ چھُ یَتھ منٛز، ژوٗنٛٹھ چھُ کرٛومُت، یا بہٕ چھُس بَتہٕ کھٮ۪وان، بہٕ چھُس بَتہٕ کھٮ۪وان، بَتہٕ یُس یَتھ منٛز چھُ، یہِ گوٚو کرٛومُت، ٹھیٖک چھا؟ یا ژوٗنٛٹھ، بہٕ چھُس ژوٗنٛٹھ کھٮ۪وان، ژوٗنٛٹھ چھُ یَتھ منٛز کرٛومُت، ٹھیٖک چھا؟ بیترِ بیترِ وغیرہ۔ اُمید چھم زِ تۄہہِ آسیو آمُت یہِ سَمٕجھ۔ اِنشاء اللہ پگاہ گژھِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات، اِنشاء اللہ۔ توٚتام بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔